نکاح سے پہلے منگتر سے کہتے ہیں بات کر سکتے ہیں، جائز ہے نہیں؟ دَپان نکاح برونٛہہ ہٮ۪کوا کٔرِتھ یِم کوٚٹ تہٕ کور پانہٕ ؤنۍ کَتھ؟ یی چھُ مطلب شاید۔ ییٚلہِ نہٕ نکاح گوٚو واتان کینٛہہ۔ ییٚلہِ نہٕ نکاح گوٚو تیٚلہِ کیٛاہ؟ یہِ چھِ بَڑٕ گٔمٕژ سانہِ کٔشیٖرِ منٛز بَڑٕ بَڑٕ خرٲبی گٔمٕژ۔ اَتھ سوٗنٛچِو کورِ مٲلۍ تہِ کٔٹۍ مٲلۍ تہِ۔ وۄنۍ چھِ آسان کَتھ گنٛڈان گنٛڈان، ہے۔ پَتہٕ چھِ لاگان کورِ وٲج اور أتی چھِ کورِ وٲلۍ أمِس کران فونَن حوالہٕ۔ کٔمِس؟ لٔڑکَس۔ ہَتہٕ ژٕ چھُکھ أمِس وَنان پننہِ کورِ سۭتۍ کَتھ کران، وٲتی کیٛاہ یہِ؟ وۄنۍ کیٛاہ؟ اگر کَتھ کرناوٕنۍ چھِ، تیٚلہِ گوٚو بہتر گۄڈٕ کیٛاہ کرناوُن؟ نکاح۔ ییٚلہِ نکاح کرِ، پَتہٕ کٔرۍتن کَتھ، کیٛاہ چھِ کرٕنۍ؟ اور خدا بچٲیِن، ییٚلہِ کَتھ آسہِ گٔنٛڈمٕژ، نکاح آسہِ پرنَے، فونَن پٮ۪ٹھ چھِ رٲبطہٕ گژھان، پَتہٕ چھِ تِم تِم کَتھٕ کران، یِم زَن شرعن جٲیز چھِنہٕ۔ أمِس چھِنہٕ ویسے تہِ کَتھ کَرٕنۍ جٲیز کینٛہہ۔ سون شریعت چھِ وَنان، اجنبی نوجوان کورِ چھِ سلام کَرٕنۍ تہِ منع۔ کیٛاہ کَرٕنۍ؟ اگر سُہ تورٕ سلام کَرِ، یورٕ چھُنہٕ تَتھ جواب تہِ دیُن کینٛہہ۔ وۄنۍ چھِ چانہِ خٲطرٕ یہِ اجنبی۔ ییٚلہِ چانہِ خٲطرٕ اجنبی، ژےٚ کُس شریعت دی اجازت، کیٛاہ کَرَکھ ژٕ تَس؟ پَتہٕ کَتھ، کَتھ نہٕ کینٛہہ، دربار۔ کوٗتاہ دربار؟ سُہ چھُنہٕ پَتہٕ راتَس تہِ ژھٮ۪نان دربارٕ کِہیٖنۍ۔ موبایل والٮ۪ن جیٖت پونٛسہٕ زینان دُنیُہُک آسان۔ تو شرعن چھُنہٕ درست کِہیٖنۍ، کورِ مٲلۍ بَنن باغٲرت، لٔڑکہٕ وٲلۍ تہِ بَنن باغٲرت۔ مہ ٲسِو تیٖتِس کالَس کَتھ کَران، ییٖتِس کالَس نہٕ کیٛاہ گژھِ؟ نکاح۔ پَتہٕ چھِ ہِشی کَتھ، نکاح پَتہٕ چھِنہٕ پریشٲنی کِہیٖنۍ۔